اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم کتاب چھ کشر جماعت چھ پنچم مضمون چھ آز وفادار یار ایم کن سوالن جواب لکھن تاریخ چھ آز 8 اگست زساست وو تاٹھو بچو السلام علیکم تاٹھو بچو وفادار یار یہ دلیل پر اس رات مقلوب پریت آج اس گوڑ امیچ وہ مشک کریں گوڑ نکشو لفظ تا مانے بوش یہ چھ زز مانے دیت تو تھو یاد یوس بو ون سوی تھو یاد بوش گو کمام یعنی کوپ آسون گھمند آسون وزیر مشور دن وول وزیر چھ ورہ یوس مشور دی یہ کن تے پرو اکبر سوس وزیر بیربل دربار یہ جائے بادشاہ سند امیر وزیر بادشاہ سنیش سمن دربار چھوانان یہ دی بادشاہ سنیش ام سند وزیر ام سند امیر بادشاہ سمکھن گھاٹول گو دانا ام زن اقل سٹھاش یو زن جلدی مشکلون حل حکاناش سندیت کسید شیچ آنن وول تو نین وول یو شیچ آنان آش تو نیوان آش دبیس ونا کسید ریگستان سک بودان یہ سیک آش آسان گرار گروب ایرے کان خسناون پچھس دویم جواب لکھو جنگلی جانور کیا ہیت ایس سہس نش یوان ایک کنش تک گبریو کائپی پیٹھیم لیکن الفاظ مانے گوڑ تیم پچھ جنگلی جانور کیا ہیت ایس سہس نش یوان یعنی جنگلی جانور یم ایوان ایس سہس نش تم کیا ہیت ایس یوان تہ پرو ڈال ہیت ایس یوان ای لکھو اس جنگلی جانور اس ڈالی ہیت سہس نش یوان پگاہ چھو تو ایگزامس مز آسان تو چھو آسان وار تھا ان خیال جنگلی چھ اور ای لکھت آسان کوسچنس مز جانور تے آس اور ای لکھت اس آس اور ای لکھت ڈال چھو تے تھا ان یا ڈالی کت کن چھ لکھان ہیت تی چھ اور ای سوال اس مز سہس تی چھ اور ای نش تی چھ اور ای یوان تی چھ اور ای گو ایک کن چھ آسان جواب چھ آسان آخر سوال سی مز چھ آسان جوابت آخر یعنی سوال یہ اور سا اکھ سوال اور لیکھن تو بیش تحت مز جواب کن تی جائی لیکھن ات کن چھے تی لیکھن صحیح گتھان وونٹ کت اوس روزان دو یم سوال چھے وونٹ کت اوس روزان وونٹ اوس ریگستان اس مز روزان وونٹ اوس سک میدان اس مز روزان پس لئی سن مطابق کیمی اوس وونٹ سند مالک مورمت پسلو ویانا امس وونٹس یلی وونٹس نش پسلو ووت دمس چون مالک چھ مین سہ بادشاہ ہم کرتا مورمت وچ اتھ متعلق سوال پرسا پسلو سند مطابق ون مطابق کیمی اوس امس وونٹ سند مالک مورمت کیمی اوس مورمت ایم ون امس سہ بادشاہ اوس نے مورمت مگر تیم اوس نے مورمت کہیں مگر ایم سن ون مطابق چھ مورمت کیم سہ بادشاہ لیکھوز اس پس لوئی سند مطابق اوس وونٹ سند مالک سہن مورمت پس لوئی سند مطابق اوس وونٹ سند مالک سہن مورمت پس لوئی سند مطابق اوس وونٹ سند مالک کیم مورمت سہن یعنی یلی پس لوئی وونٹس نش ووت نا تیم ونس مے چھ پنن مالک یم مے سہ وانہ تی کر مگر ایم ونس پس لوس چون مالک چھ مین سہ بادشاہن مورمت کر تام توے ونان ایم سی مطابق کیم اوس مورمت سہن پتہ چھ سہس کس کس اوس دربار یس سہ اوس امس کس اوس پنس دربارس مز آسان کس کس اوس امس دربار اکھ اوسس خرس کاو پس لو اس سہس دربار اکھ اوس امس خرس بی اوسس کاو بی اوسس پس لو دربار کاو پسلو تو خرس ثلت کیا وون سہن وونٹس یل کاو تہ ژول یل پسلو تہ ژول یل خرس تہ ژول ات رود وونٹ کنی زون یل یہ وونٹ کنی زون رود امس کیا وون سہ بادشاہن کاو پسلو تو خرس ثلت وون سہن وونٹس زِ وونٹس سہ یوت دراہام وفادار یوتام بہ زندہ چھس توتام چھکھ ژٕ میون یار کاو پسلو تہ خرس ثلت وون سہن وونٹس ژٕ یوت درٛاہا وفادار یوتام بہٕ زندہ چھُس توتام چھکھ ژٕ میون یار دپان کاون کاو پسلو تہٕ خرسو ییٚلہِ ژوٚل نا اتہِ روٗد وونٹٕے بادشاہس نِش
سہ بادشاہ کیا ووٚن ووٹس دوٚپس ووٹس ژٕ یوت درٛاو وفادار ژٕ کھوٚژُکھ نہٕ کیٚنٛہہ کہِ سہ بادشاہ کھیٚیہِ مےٚ ژٕ کھوٚژُکھ نہٕ اتھ کیٚنٛہہ ژٕ بیوٗٹھُکھ ییٚتی ژٕ ژوٚلُکھ نہٕ کیٚنٛہہ ہُم ترٛیشوے ژٔلۍ تِم ٲسۍ نہٕ مےٚ وفادار کیٚنٛہہ ژٕ یوت درٛاو وفادار ژےٚ کٔرٕتھ وفادٲری وٕچھسے بہٕ ژےٚ یہِ وَنان کہِ ییٖتِس کالس بہٕ زِندٕ چھُس سہ زِندٕ چھُس تیٖتِس کالس کرٕ بہٕ چٲنۍ ژٕ تیٖتِس کالس چھُکھ ژٕ میون یار یعنی یہِ درٛاو أمِس سہس وفادار یہِ ژوٚل نہٕ یہِ بوٗزِتھ کیٚنٛہہ کہِ سُہ ہا کھیٚیہِ مےٚ نہ بٔلکہِ یہِ بیوٗٹھ ٲتی تہٕ اوٚتُے تُلِو تُہۍ اِنشاء اللہ ییٚمہِ سوال کامہِ پٮ۪ٹھ اَمہِ برونٛٹھ کُن گوٚو اِنشاء اللہ بیٚکِس دۄہس پٮ۪ٹھ باقٕے وسلام اللہ حافظ.